کٲشرو دِیو مےٚ یہِ چیلینج کٔرِتھ، وٕچھو جادوٗ ہواس منٛز بٲتل، آبرا کڈابرا، آبرا کڈابرا، ہواس منٛز اوٚڑ، ہواس منٛز اوٚڑ، أسۍ دِیو مےٚ کٔرِتھ کانٛہہ آبرا کڈابرا، آبرا کڈابرا، دِیوا نہٕ کانٛہہ کٔرِتھ مےٚ یہِ ہو فاروقا، اگر بی جے پی یَن ہور نہ کٔشیٖر منٛز مودی کِتھ کٔنۍ واتہِ؟ ہو گوٚبرا، آز اوسُے نہ ژےٚ سکوٗلَس منٛز گۄڈٕنیُک دۄہ، تہٕ مےٚ وَن ژےٚ کیٛاہ ہیٚچھناوان تَتہِ؟ کُنہِ دۄہ چھُ مےٚ باسان قٕسمَت چھِ مےٚ توتہِ ٹھیٖک، مگر شکٕل چھِ مےٚ تَمہِ نِش خراب. یورٕ پٮ۪ٹھ ایٹِٹیوٗڈ، او ہو.